باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 30/6/2020، یعنی آز چھِ بوموار۔ کلاس سون چھُ فورتھ، سبجیکٹ چھُ کشمیری۔ کٲشُر چھُ سٲنۍ وٕنکیٚنَس اکھ پیٖریڈ۔ ٹاپک چھُ کرکٹ۔ اَسہِ پوٚر اوترٕ اَتھ گۄڈٕنیُکُے پیراگراف، آز چھُ دوٚیِم اَمیُک پَرُن۔ پیج نمبر 65 کٔڑِو گوٚبرو۔ تہٕ أسۍ پَرو آز اَتھ یہِ سبق۔ وٕچھو گوٚبرو، اَسہِ چھُ آز پَرُن، میچ گِنٛدنہٕ خٲطرٕ چھُ گۄڈٕ اکھ ٹیٖم بیٹنگ کران تہٕ پتہٕ بیٛاکھ۔ ییٚلہِ أسۍ میچ چھِ گِنٛدان، کرکٹ میچ، گۄڈٕ چھُ اکھ ٹیٖم کران بیٹ، بیٛاکھ کران چھُ فیٖلڈ۔ گۄڈٕ کرِ اَکُے ٹیٖم بیٹنگ، پتہٕ چھُ کران بیٛاکھ۔ بیٹنگ کرن وٲلۍ ٹیٖمٕکۍ چھِ اَکہِ وِزِ صرف زٕ بٲج مٲدانس منٛز وسان۔ یِم بیٹنگ کرن وٲلۍ چھِ ٹیٖم آسان چھِ، تِہنٛدۍ چھِ وسان صرف زٕے بٲج مٲدانس منٛز۔ اکھ گوٚو بیٹ کرن وول، بیٛاکھ گوٚو رنن پٮ۪ٹھ۔ فیٖلڈنگ کرن وٲلۍ ٹیٖمٕکۍ سٲری کھلٲڑۍ چھِ مٲدانس منٛز مُختٔلِف پوزیشنن پٮ۪ٹھ روزان۔ یِم بالنگ کرن وٲلۍ چھِ، فیٖلڈ کرن وٲلۍ چھِ، یعنی اَتہِ فیٖلڈس منٛز وسن وٲلۍ چھِ، یِم کِتھ پٲٹھۍ بالر چھِ آسان، یِہنٛدِ طرفہٕ بال آسہِ کرٕنۍ، تِم چھِ سٲری آسان مٲدانس منٛز ؤتھمٕتۍ پن پننہِ پوزیشن پٮ۪ٹھ بِہِتھ، پن پننہِ جاین پٮ۪ٹھ بِہِتھ۔ کانٛہہ آسان پٔتۍ کِنۍ، کانٛہہ آسان لیگہِ پٮ۪ٹھ، کانٛہہ آسان آف سایڈس، کانٛہہ آسان آن سایڈس، کانٛہہ آسان چھُ یہِ ڈی ایس نِش، یعنی یِم چھِ آسان پن پننہِ پوزیشن پٮ۪ٹھ بِہِتھ۔ اکھ کھلٲڑۍ چھُ وِکٹن پٔتۍ کِنۍ آسان، أمِس چھِ وِکٹ کیپر وَنان۔ یُس اکھ پٕلیر یِمن پٔتۍ کِنۍ آسان چھِ، أمِس کرکٹ یعنی بیٹ کرن وٲلِس پٔتۍ کِنۍ، وِکٹن پٔتۍ کِنۍ، تٔمِس چھِ وَنان کیپر۔ کیٛاہ وَنان چھِ؟ Wicket keeper. تٔمِس چھِ کیپنگ گلوز تہٕ لیگ گارڈ لٲگِتھ آسان۔ أمِس چھِ آسان اکھ کیپنگ گلوز، بیٚیہِ آسان لیگ گارڈ۔ بیٹس مینس چھِ بالرن سٕنٛزن بالن پٮ۪وان سیٚدِ سیوٚد مُقابلہٕ کرُن۔ تس چھِ کلس ہیلمٹ دِتھ، زنٛگن چھِس لیگ گارڈ گٔنٛڈِتھ آسان تہٕ اتھن ہینڈ گلوز لٲگِتھ۔ یُس بالر چھُ آسان، بیٚیہِ بیٹس مین، بیٹس مینس پٮ۪وان چھُ أمِس بالر سٕنٛدٮ۪ن بالن سیٚدِ سیوٚد گِنٛدُن۔ أمِس چھِ آسان کَلَس پٮ۪ٹھ ہیلمٹ لٲگِتھ، سُہ ٹوٗپۍ چھِ آسان لٲگِتھ، ہیلمٹ، بیٚیہِ آسان چھِ لیگ گارڈ، بیٚیہِ آسان چھِ أمِس اَتھَن گلوز لٲگِتھ۔ یٔڈ چھُس آسان ایبڈامن پیڈ گٔنٛڈِتھ، یٔڈ تہِ آسان، تَتھ وَنان ایبڈامن پیڈ۔ یِمو سۭتۍ چھُ سُہ چھۄکھ لگنہٕ نِشہِ بچان۔ کہِ یِم چیٖز کیٛاہ چھِ أمِس؟ کَلَس یہِ آسان چھِس، یہِ کَلَس آسان چھِ أمِس لگٲیِتھ یہِ سُہ ٹوٗپۍ ہِش مان آسان چھِ، چھِنہ آسان، یعنی ہیلمٹ ہا، ہیلمٹ، سُہ ٹوٗپۍ چھِ آسان، مگر شِستُر آسان، دٔر آسان، ٹاپہِ پٲٹھۍ۔ تہٕ یا أمِس چھِ آسان گلوز آسان لٲگِتھ، یا ایبڈامن، یہِ کیٛاہ چھِ آسان؟ تاکہِ یہِ گژھِ نہٕ چھۄکہٕ لد، زخمی گژھِ نہٕ کینٛہہ۔ یِم بالہٕ بیٹس مینس ژلان چھِ، تِمن چھِ وِکٹ کیپر رٹان۔ تٔمِس تہِ چھِ بچاو باپتھ کیپنگ گلوز، لیگ گارڈ تہٕ باقٕے پیڈ گٔنٛڈِتھ آسان۔ پرٛٮ۪تھ میچس دوران چھِ ترٛےٚ امپائر پوٗرٕ ہٮ۪سہٕ ہُشٲری سان کوَس روزان تہٕ فٲصلہٕ دِوان۔ اَتھ منٛز چھِ آسان أمِس کیپرَس تہِ آسان چھِ گلوز لٲگِتھ، لیگ گارڈ لٲگِتھ، باقٕے پیڈ لٲگِتھ، تاکہِ أمِس منٛز بیٚیہِ کانٛہہ بال وال، یہِ گژھِ چھۄکہٕ لد۔ بیٚیہِ چھِ پرٛٮ۪تھ میچَس منٛز آسان ترٛےٚ امپائر، تِم چھِ آسان بَڑٕ ہُشار سان، ہٮ۪سہٕ سان کوَس روٗزِتھ۔ کوَس معنی کیٛاہ گوٚو؟ نظرِ روٗزِتھ۔ کیٛازِ؟ تِمن چھُ آسان فٲصلہٕ دیُن، یہِ بیٹس مین آوُٹ گوٚوا، یا بال وایڈ چھا، یا بال آیہِ نو بال چھا۔ یہِ چھُ پٮ۪وان أمِس بَڑٕ ہٮ۪سہٕ سان أمِس خیال تھاوُن۔ میچ چھُ دۄیہِ قٕسمہٕ گِنٛدنہٕ یِوان، 5-5 اوورن ہُنٛد اَکہِ دۄہُک میچ تہِ، تہٕ 5 یا 3 دۄہن ہٕنٛدۍ ٹیسٹ میچ تہِ۔ یعنی یِم چھِ واریاہ قٕسمہٕ میچ یِوان گِنٛدنہٕ۔ کانٛہہ چھِ 5-5 اوورن، کانٛہہ چھِ آسان یہِ 3 دۄہن پٮ۪ٹھ ٹیسٹ میچ۔ تۄہہِ سمجھ یِوان؟ یا چھُ آسان اَکہِ دۄہُک میچ۔ اچھا، زینُن ہارُن چھُ زیادٕ وِکٹہٕ پٮ۪نَس یا کم رن کرنَس پٮ۪ٹھ منحصر۔ زینُن یا ہارُن، یہِ چھُ زیادٕ وِکٹہٕ پٮ۪نَس۔ اگر بیٹرز، یِم بالر آسن، یِم بیٹس مین والٮ۪ن، بیٹس والٮ۪ن، یِم بیٹ آسن کران، اگر تِمن زیادٕ وِکٹہٕ پٮ۪ن تہٕ تِم ہارن۔